اچھا گوٚو ٹھیٖک. گۄڈٕ بوزان تہٕ بابہٕ سٕنٛدِ کِتابہِ منٛز کینٛہہ سا بوزان زبٲنی. اَسہِ چھُ بوزناوَس منٛز تھوڑا مےٚ ٲس چھٲتۍ خراب اوترٕ پٮ۪ٹھ، تَمہِ کِنۍ بوزناو بہٕ سۭتۍ کَن أکِس غزلَس منٛز گوٚمُت چھُم سۄختہٕ دِل، کَرُم ژٕ حلہِ مُشکِل، سَتھ چھَم چٲنۍ بِلکُل، کَرُم ژٕ حلہِ مُشکِل، واہ نبی چھُم محرم راز، لاہ مکان کٔرِتھ پرواز، حال میون نیٖم بِسمِل، کَرُم ژٕ حلہِ مُشکِل. چھُسَے دَس بَستہٕ غلام، یا محمد بوز اکھ سلام، لولَن چھُم نہٕ زولمُت شِل، کَرُم ژٕ حلہِ مُشکِل، بے اَدب چھُس بے مُقام، مےٚ أشکَن نیوٗم احترام، مےٚ چھُم چونُے شفاعت بِلکُل، کَرُم ژٕ حلہِ مُشکِل، سُہ چھُکھ سارنٕے سردار، سُہ بوزتَم زارٕ وِل زار، چھُہَم اُمِم شفیع کامِل، کَرُم ژٕ حلہِ مُشکِل. دِم پَنُن حال بٲوِتھ، یِم پَنٕنۍ حال بٲوِتھ، یہِ سیٖنہٕ مٔژرٲوِتھ، ژٕ چھُکھ سَروَرِ کامِل، کَرُم ژٕ حلہِ مُشکِل. وسیٖلہ أنۍمَے ژور یار، ابوٗ بکر عثمان حیدر، شیری جبار سٲری مِل، کَرُم ژٕ حلہِ مُشکِل، وَنان وارسی رحیٖم اِشار، چھُ چونُے بوٚڑ دربار، چھُ عاشقَن تَتہِ جُملہٕ کُل، کَرُم ژٕ حلہِ مُشکِل. اچھا یۄس یہِ اگر سۄ کوٗتاہ کال گٔے مَسٕے پَکان بابَس تَتھ وقتَس منٛز پَکان وٕنکٮ۪ن چھُ پَکان تٔمۍ سٕے سۭتۍ، اَسہِ مطلب نِش چھُ سُہ حیات باضٲبطہٕ پٲٹھۍ بِلکُل وٕنکٮ۪ن تہِ پَکان تٔمۍ سٕے سۭتۍ، تہٕ پَکان ژُسَتہٕ پٮ۪ٹھ، ژُسَتہٕ پٮ۪ٹھ کُنوُہ شیٚتھ ژُسَتَس منٛز چھُ مےٚ أمِس سۭتۍ یہِ ہسا یہِ زانکٲری، یِم زَن تۄہہِ اوٚتانۍ تہِ مےٚ ووٚن، تہٕ ییٚلہِ زَن مےٚ ٲدۍ ووٚن مےٚ یہِ تقریٖباً 25 ؤری چھِ مےٚ، بہٕ اوسُس اٮ۪لیکٹرک ڈِپاٹمنٹَس منٛز کٲم کران، سرینَگرَس منٛز چھِ تقریٖباً اوسُس بہٕ 10-10 ؤرۍ یَن سرینَگرٕ ڈیوٗٹی، اَمہِ برونٛہہ اوسُس بہٕ ناربَل، تَتہِ پٮ۪ٹھ تہِ اوسُس بہٕ اوٚتُے واتان أتۍنَسٕے سۭتۍ، کیازِ تِمن دۄہَن ٲسۍ یِم برونٛٹھ کَنے اَسہِ آسان، اِنشاء اللہ وٕنکٮ۪ن چھِ برونٛٹھ کَنے، وۄنۍ گوٚو تَمہِ ساتہٕ ٲسۍ یَتھ ہسا ظٲہری ظٲہری صوٗرتَس منٛز، تہٕ ییٚلہِ تہِ کُنہِ جایہِ پروگرام ٲسۍ آسان بہٕ اوسُس أمِس سۭتۍ آسان، تہٕ کُنہِ کُنہِ ساتہٕ چھِ یہِ میٲنۍ سار یۄس زَن بہٕ یہِ ساران چھِ وٕنکیٚنَس تہِ، یہِ تہِ چھِ أمۍ پَکنٲومٕژ، پانہٕ اوسُس دَپان بہٕ ژٕ وٲتۍ پَتہٕ، تِکیازِ یہِ اوس پَتہ یہِ ڈیوٗٹی آسان، یہِ اوس پانَے نِوان سۭتۍ سارٕ اِسلام آباد واتنٲومٕژ اَکہِ دۄہ، تہٕ شامَس کھوٚتُس بہٕ پَتہٕ تور، تہٕ یِم واقعہ چھِ أمۍ سٕنٛدۍ مطلب. اچھا یۄس سۄ تحریٖکہ گٔیے کھڑا منٛز بوزنَس منٛز آو کہِ اَتھ ہسا اوس یَتھ سِلسِلے وارسِیَس مُتعلِق یَتھ کٔشیٖرِ منٛز گٔیے تحریٖکہ کھڑا خلاف ورزی گٔیے. یہِ چھُ واریاہ زیوٗٹھ اَکھ واقعہ اَکھ، یہِ چھُ ژےٚ پَتہٕے، ییٚتہِ چھِ کینٛہہ یِم زَن ٹھیکدَر بَنان بَنیمٕتۍ ٲسۍ اِسلامٕکۍ، تہٕ تِمَن نِش اوس یہِ ہَسا یہِ تِم ٲسۍ پَتہٕ وَنان ہیٚرِ چھُ خۄداے تہٕ بۄن چھِ أسۍ تَبیٖد پَرست، تہٕ اَمیُک چھَنہٕ تِمَن زان، اَمیُک قٕسمٕچ اگر زان تِمَن آسہِ ہا، کیٛازِ تیٚلہِ چھُ سٮ۪ٹھاہ بَڑیو عٲلمو تہِ صوٗفیتَس مُتعلِق ؤنمٕژ زانکٲری کہِ لفظِ صوٗفیت چھِ کیٛاہ، البتہ حقیٖقی گژھِ آسٕنۍ اَمِچ پہچان، کیٛازِ ییٚلہِ اُستاد پیٚیہِ تَمہِ طٔریٖقہٕ تہٕ تیٚلہِ اَسہِ قۄدرٔتی ژاٹھ تہِ تَمے آیہِ، تہٕ ییٚمہِ أمِس گژھِ پانَس آسُن أشکُک کان آمُت، ییٚلہِ أشکہٕ کان آمُت آسہِ تیٚلے وَنہِ یہِ بیٚیِس تَمِچ دٔلیٖل پَتہٕ أشکہٕ سۭتۍ کیٛاہ چھُ بَنان، تہٕ ییٚمِس نہٕ اَمِچ زانٕے آسہِ سُہ کیٛاہ تٔمۍ سٕنٛدِ خٲطرٕ چھُ دۄہے مُشکِلٕے آسان. یہِ گوٚو کیٛاہ، چوٗنٛکہِ یِم ٲسۍ بوزان گٮ۪وُن زیادٕ، بیٚیہِ اوس ییٚتہِ ٲسۍ مطلب یِم چھِ 14 سِلسِلہٕ، اچھا یِم زَن یِم چھِ مطلب اَتھ منٛز چھُ قادریا چھُ، یہِ ہسا کِبریا چھُ، مُقدمی چھُ، مطلب یِم زَن چھِ یہِ ہسا چستی چھُ، سہروردی چھُ، باقٕے باقٕے، اَتھ منٛز چھُ وارسی سِلسِلہٕ تہِ اَکھ، چوٗنٛکہِ ییٚتہِ اوس نہٕ یہِ وارسی سِلسِلہٕ کینٛہہ، ییٚتہِ اوس یہِ ہسا یہِ باقٕے سِلسِلہٕ ٲسۍ، تہٕ اَمِچ ٲس نہٕ زانان کہِ یہِ اوٚن جِنابِ رحمان فقیٖرَن، رحمان صٲبَن یُس زَن جِنابِ رحیٖم صٲبُن پیٖرِ کٲمِل چھُ، تٔمی اوٚن یہِ وارسِیت أنۍ تٔمی نیٚبرٕ پٮ۪ٹھ، اَتہِ ہسا دیوٕے شریٖف پٮ۪ٹھ، سُہ اوس تور، تہٕ تَتہِ ییٚلہِ تٔمِس سُہ پیٖرِ کٲمِل سَمکھ پَنُن، تٔمۍ ؤنِس یہِ کَتھ، تہٕ سُہ آو سُے ہیٚتھ، تہٕ یہِ چھُ أکِس شہرَس منٛز تہِ ییٚمۍ یہِ ہسا
سمانہِ حیاتَس منٛز چھِ سٲرٕے ڈِٹیل یہِ ییٚلہِ زَن یہِ تہِ واریاہَن جایَن واریاہَن سۭتۍ گوٚمُت چھُ تہٕ پَتہٕ چھُ مُکمل أمِس گوٚمُت أتنَسٕے ییٚلہِ أمِس رحمٰن صٲب سَمبُو میوٗل تہٕ سُہ چھُ أمۍ سٕنٛدِس سَمانہِ حیاتَس منٛز ہٲیِتھ سورُے کِتابہِ پٮ۪ٹھ لیٚکھِتھ تہٕ یہِ کۭتِہَن نِش گوٚو کوٚتُ اَتٮ۪ن بَنیو أمِس پَتہٕ اَتہِ کوٚر أمۍ قرار. تہٕ چوٗنٛکہِ واقع یُس زَن تۄہہِ ووٚنوُ کہِ یہِ کیٛاہ دٔلیٖل گٔے قُدرتی گوٚو اَمہِ ساتہٕ بَنے یہِ زٕ پارٹی بَنے یہِ تِمَن یہِ اوس وَنان یہِ تہِ اوس اَصلی توحیٖد وَنان یہِ کَرِ تہِ کَرِ خۄدا مگر عامَس آو نہٕ یہِ سَمٕجھ کینٛہہ. یہِ اوس دَپان تُہۍ چھِو کَران پَکان پَتہٕ پَتہٕ یِمَن یِمَن دَستار والٮ۪ن مَلَن باقٕے یِم نہ کَرنو نہٕ کینٛہہ یِمو چھُ زٔمیٖندٲری دِوان کٔرِتھ تہٕ پَتہٕ چھُ یِم دَپان تُہۍ چھِو دَپان زَن یِمَے چھِ سورُے اَصلی کٔرِو اَمہِ خٲطرٕ رَہبَر تہٕ تُہۍ ژھٲنٛڈِوُن راہی نبی ژھٲنٛڈِو یُس راہی نبی زانان آسہِ سُہ گژھِ نہٕ آسُن یہِ میٚژِ فٔقیٖر کینٛہہ سُہ تھایہِ میٚژِ ترٛکھا چَندَس یا شیٖریٖن کِلوَتھ آیہِ تہٕ بٲگراے تہٕ پَتہٕ ہیٚیَکھ کٲم کٔرِتھ یہِ کینٛہہ سۄ گَرِ آسان کَم وَتہٕ تہِ چھُکھ أمۍ سُنٛد گَرٕ نیُن. یہِ اوس اگر یہِ گَرٕ مےٚ چھُ پانَس تہِ پَتہ کیٛازِ بہٕ اوسُس أمِس گَرَس منٛز اگر یہِ کُنہِ جایہِ گژھِ ہا یہِ اوس أمِس خانٛدارنہِ وَنان ہے خۄرشیٖد تَلَے اَتہِ کَر کٲم اَتہِ مہ چھُے چَندَس کینٛہہ تہٕ خرچہِ مےٚ چھُنہٕ خرچہِ مےٚ چھُ گژھُن پھلٲنۍ جایہِ یُس وَتہٕ ژےٚ چھِ تعلیٖم سۭتۍ دوٚپمَس نا مےٚ گژھِ پَنُن آسُن مےٚ کیٛاہ چھُ تعلیٖم یہِ اوس بٔلکہِ مےٚ چھُ پانَس پَتہ واریاہ لَٹہِ أمِس سۭتۍ گوٚمُت یہِ اوس پانَے گاڑِ کِراے سٲنۍ گاڑِ کِراے تہِ دِوان یہِ اوس نہٕ یورٕچ رَٹان کینٛہہ یِم چیٖز ٲسۍ أمِس ہُہ لالٕچ ٲس نہٕ أمِس کینٛہہ وۄنۍ یِنم یہِ ہَسا گَرٕ کۄکَر ہٮ۪تھ تہٕ یِم کَٹھ ہٮ۪تھ نہ تَتھ اوس یہِ خراب. پَتہٕ ییٚمہِ ساتہٕ یہِ واقع گژھان گژھان گوٚو أمِس کوٚرُکھ دوٚپُکھ ہے یہِ ہَسا چھُ أمِس گٔے جماعت اَکھ کھڑا سُہ گوٚو گاندَربَلسٕے منٛز زیادٕ واقع اَتھ یہِ ہَسا رٮ۪پورَس منٛز تہٕ تَتہِ ٲسۍ مےٚ کیٛاہ چھُ ڈِکلیر کَرُن تہٕ سُہ چھُ آیا سۄ چھِ سارنٕے پَتہ یِم کَم ٲسۍ تِم تَمہِ ساتہٕ یِمو زَن یہِ مَسلہٕ کھڑا کوٚر تہٕ دوٚپُکھ یہِ ہَسا چھُ اَمنہِ نۄقسُک چھُ خطرٕ. أمِس دِتِکھ تِم اِلزام یہِ ہَسا اوس یہِ ٲس وَنان یہِ ہَسا یہِ ژۄن مَردَن اَکٕے زَنان باقٕے یِم چیٖز یِم یہِ ہَسا یِم نٮ۪ماز ہَسا چھِ روزدٔری ہَسا ٲس تَمہِ ساتہٕ اوس قحط یِم بَنٲیِکھ أمِس خلاف یِم فِتنہٕ تہٕ بیٚیہِ ہَسا یہِ نٮ۪ماز چھَنہٕ ضٔروٗری کینٛہہ. یِمَن چیٖزَن پٮ۪ٹھ تحقیٖقات کوٚر نہٕ اگر یہِ وَنان چھُ ژۄن مَردَن اَکٕے زَنان تہٕ تیٚلہِ أمِس طٲلبہٕ ساس یا طٲلبہٕ یِمو منٛز چھا کٲنٛسہِ تہِ کوٚرمُت عملات پٮ۪ٹھ کیٛازِ پیٖر سُنٛد کانٛہہ فرمان چھُ یہِ چھُ بَنان فرض طٲلبَس پٮ۪ٹھ تیٚلہِ آسہِ یہِ واریاہو کوٚرمُت یہِ اَتھ کَرٕہَن تحقیٖقات تۄہہِ کَتھا کوٚر نہٕ اَتھ کٲنٛسہِ صرف ووٚنُکھ گٔیو یہِ گٔے سُہ پَتہٕ پَیی سُہ زانہٕ کٔدلٕچ کَتھا یہِ ہَسا یہِ کوٚرُکھ اِلزام اَتھ بَنووُکھ پَتہٕ کیس اَتھ گوٚو کیس اَتھ منٛز اوسُس بہٕ تہِ اَکھ یِمَن ٲٹھَن نَفرَن اوس اَسہِ کیس اَتھ منٛز چھُس اَکھ بہٕ تہِ ییٚلہِ زَن پانٛژَن ؤرۍ یَن اَسہِ کیس چَلان اوس أتھۍ منٛز ووٚنُس بہٕ اَکہِ دۄہ أمِس حالانٛکہِ أسۍ ٲسۍ تعریٖف تہِ دِوان یَکجا یا پانَے پَتہٕ یہِ کوٚرُکھ نہٕ اٮ۪رٮ۪سٹ کینٛہہ اَلبتہٕ أسۍ ٲسۍ اٮ۪رٮ۪سٹ تہِ مگر پَتہٕ درٛاو بےٚ بُنیاد تہٕ اَتھ گوٚو پوٚتُس لاسٹَس پٮ۪ٹھ زون اَسہِ سُہ مُقدِم بارہ وَنُن چھُ گۄڈٕ أمِس ووٚن مےٚ اَکہِ دۄہ یِتھَے کٔنۍ مےٚ اوس اَہنَس سۭتۍ وَنان یِمَے وَنان أمِس یی نہٕ جِنازٕے سُہ کُن اَتھ بارَس منٛز کینٛہہ کَتھا یہِ خاص تھٲیزِ خیال اَمیُک مےٚ کیٛاہ اوس وَنان دوٚپُن کَسُک چارِ چٲنۍ پٲٹھۍ وَنان اَتھ دِمہوکھ جواب عیٖدگاہَس منٛز. مےٚ حظ سونٛچ پنٛنہِ جایہِ ظٲہرِ ما چھُ عیٖدگاہَس منٛز وَسو أسۍ جلسہٕ جُلوٗسا گژھِ یہِ وَنہِ یِمَن دوٚپُکھ ہے یِتھ پٲٹھۍ تہِ اَتہِ لَگہِ مُنازرہ یِتھ کٔنۍ وٕنکٮ۪ن آز یِمَن اِسلٲمی پارٹِیَن پانہٕ ؤنۍ تِم سُہ مُنازرٕ چَلان چھُ ہُہ چھا اَتھ یہِ ہَسا یہِ اَستانَن گژھُن چھا جٲیِز نہ نہ گژھُن چھا کیٛاہ تام چھُ یہِ چھُ عٲلمَن پانہٕ ؤنۍ. مےٚ دوٚپ یِتھُے مُنازرہ ما آسہِ اَسہِ تہِ کَرُن یِمَن سۭتۍ تیٚلہِ تہٕ مگر اَمہِ پَتہٕ چھِ گژھان شےٚ ؤری شیٚیہِ وُہٕرۍ چھُ جِنابہِ رحیٖم فقیٖر نیران آسان چھُ برٛٮ۪سوار شام ٹایم چھُ آسان بہٕ درٛاس صرف پَنٛداہ مِنَٹ اَمہِ برونٛٹھ أمِس نِش اَتہِ نٮ۪بَر أتی اوسُس بہٕ اوسُس بیٚکِس بہٕ اوسُس ڈِوٹی تہِ أتی بہٕ اوسُس بیٚکِس گَرٕ سٕنٛدِ کیٛازِ سُہ اوس حجر محمد یوٗسُف تٔمِس ناو سُہ اوس حجَس گوٚمُت تِمَن ٲسۍ دۄشوَے بٲژ تٔمِس تھٲوٕس مےٚ ذِمہٕ وٲری دوٚپُن ہے یِمَن بَچَن تھوٚوُکھ تَتہِ خیال تٔمِس ٲسۍ بَچَس ترٛےٚ نابالِنٛگٕے گَرِ یِمو تھوٚوُت خیال یِہِنٛدۍ یِمَن اور ٲسۍ گژھان بہٕ اوسُس اوٚتُے گوٚمُت پٮ۪ٹھَے آو مےٚ نَفر نادَس ہے وَلہٕ سا رحیٖم فقیٖر درٛاو مےٚ چھِ یہِ وٕنۍ یہِ وارٕ کارٕ اوس یہِ کیٛاہ دوٚپُن درٛاو اَمے ساتہٕ کوٚر اَسہِ اعلان وعلان تہٕ مگر اَمہِ دۄہ حظ ٲس تاریٖخ یہِ اوس کُننَمَتھ تحریٖک ٲس وُژھمٕژ تہٕ بہٕ وَنہٕ یہِ تہِ پَنٕنہِ وُسُک مطلب پَنُن یُس زَن مےٚ سَمٕجھ آو
کہِ لفظِ أمۍ زون مُنٲسِب، أمۍ کوٚر یورے پَنُن پان حوالہٕ، مےٚ چھُ پَزِ وۄنۍ ییٚتی نیرُن. تہٕ یہِ چھُ مےٚ پَنُن اَنداز، کیازِ یُس زَن أمِس سۭتۍ مطلب أمِس پوش نہٕ ہُتھ کٔنۍ کیٚنٛہہ آ قانوٗنی طور پوش نہٕ کیٚنٛہہ، یِتھ ظٲہری طور مہ اَنہن سختی أمِس تحریٖکَس منٛز. یِتھُے تحریٖک گٔے سِٹاٹ أمۍ تھوٚو تھٲڈ، مگر ہۄ کَتھ ؤنۍ مےٚ گۄڈٕ اَتھ ہسا کَرو، ییٚلہِ واقع ووت اَمہِ دۄہ چھُ شَبہِ جُمعہ، پَگہہ چھُ بٔڑ عیٖد، گوٚو عیٖدِ قۄربان یۄس چھُ اَمہِ دۄہ، تہٕ یہِ گوٚو یہِ جُمعہ آو حجے اکبر، بٔڑ عیٖد چھِ صُبحس، کال چھِ برٛیسوار، پَگہہ چھُ جُمعہ، جُمعہ دۄہ چھِ عیٖد، شامَس بٲگنی وۄنۍ برٛیسوارِ دۄہ تشریٖف، گوٚو اعلان سٲری اِسلام آباد یِم تہِ آیہِ سٲری تَمام وٲتۍ. مگر اَمیُک گۄڈنِکہِ لۄکچہِ عیٖز دۄہ اوس گوٚمُت واقع اَکھ اَتہِ ہَسا عیٖدگاہَس منٛز، تَتہِ ٲسۍ تِم یہِ ہَسا حالات گٔے خراب، چَکنہِ کھۄر تانۍ وٲتِکھ نٮ۪ماز پَران پَرانٕے اَکھ أکِس، یِم واقع ٲسۍ گٔمٕتۍ. اَمہِ دۄہ اوس زَبردست اَتہِ دَباو پُلیٖس یہِ ہَسا یہِ سِکیورٹی، یہِ اوس سِکیورٹی ہُنٛد، تہٕ سی آر پی ایف اوس اَتہِ. اَسہِ یُتھُے یہِ رحیٖم صٲب نیوٗ ووت یَس عیٖدگاہَس کُن، أسۍ رُکٲے بۄنَے بٕتھے پُلیٖسَن، دوٚپُکھ تانۍ چھِ ییٚتہِ، اَتہِ چھُ مَسجِد شریٖف وۄنۍ نٮ۪برٕ کَنی اَتہِ ہَسا عیٖدگاہ سیٚد سیٚودُے، تہٕ اَتھ چھِ وَنان نوٚو گاندَرپوٗر، نہ نوٚو پوٗر چھا تَتھ وَنان کیٛاہ کیٛاہ، تہٕ أتۍ نَسٕے یِمو ووٚن نَسا یہِ کٔرِو کٲم، یہِ تھٲیِو سا ییٖتِس، اَسہِ دوٚپُکھ یِتھ پٲٹھۍ، دوٚپُکھ اَتہِ ہَسا گوٚو اعلان، ییٚتہِ چھُ بُزرگ اَکھ گُزرمُت، تٔمِس اَسہِ بوٗز اعلان، مگر تانۍ اَتہِ چھُ تۄہہِ چھو پَیی پٔتمہِ عیٖز کیٛاہ گوٚو ییٚتہِ واقعہ، تہٕ تَمہِ دۄہ ٲسۍ حالات خراب گٔمٕتۍ، تہٕ آز توٚتانٮ۪تھ یہِ تھٲیِو تُہۍ یَتٕے، یِمو نیوٗ اَسہِ نِش یہِ تہٕ تھوٚوُکھ اَتٮ۪تھ، یِم ہَسا روٗدۍ تٔمِس رٲچھ. اَمہِ پَتہٕ حظ کٔرٕکھ کٲم، یِتھُے نٮ۪ماز گٔے اَدا تہٕ یِم آے تہٕ یِمو تُل یہِ، اَسہِ دِتُکھ نہٕ تُلنَے، یِتھُے یِمو کٔر کٲم تُلُکھ تہٕ پَنٕنہِ ذٔریعہِ سَودَن کٔرِتھ درٛاے یِم زَن أمِس اَتہِ فورس وورس اوس، یِم درٛاے سٲری یِتھٕے کٔنۍ باضٲبطہٕ تٔمِس دٔچھُن کھووٕرۍ، یِم یِتھ کٔنۍ سِکیورٹی آسان چھِ، یِمو تُل پانَے تہٕ دِتُکھ نَکھ تہٕ بوٚرُکھ اَتھ گاڑِ منٛز، واتنووُکھ توٚتُتھ، توٚتُتھ گاڑِ منٛزٕے، شاید تہِ چھُ اَسہِ تہِ چھُنہٕ وارٕ یاد، مگر آ گاڑِ منٛزٕے بوٚرُکھ، واتنووُکھ عیٖدگاہ اوٚتُتھ، تقریٖباً 500,000 لُکو پوٚر جَناز رحیٖم فقیٖرَس، یُس زَن أتی چھُس بہٕ سَمجان، مےٚ وَنیو بابَن آز مےٚ آیہِ نہٕ یِمَن بَچَن کاڑٮ۪ن آنہٕ مےٚ سَمٕجھ کیٚنٛہہ، تۄہہِ ووٚن اَمیُک جواب دِمو عیٖدگاہَس منٛز. 5 ؤری برونٛٹھ چھُس بہٕ تِمَن تہِ وَنان یِم زَن وَنان چھِ یہِ ہَسا یہِ کَتہِ چھُ یِوان چھُ برونٛٹھٕے بوزنہٕ، تِمَن چھُس بہٕ وَنان یہِ 5-6 ؤری برونٛٹھ ووٚن أمۍ اَمیُک فٲصلہٕ کَرو عیٖدگاہَس منٛز، یہِ گٔے پَتہ آسٕنۍ کَتہِ ہِنٛز کیٛاہ چھُ گژھان. تہٕ یہِ چھُ اَکھ واقع مےٚ أمۍ سُنٛد تہِ مطلب ذہنَس منٛز، تہٕ یِتھۍ واقع چھِ واریاہ واقع بَنیمٕتۍ، تہٕ اَکھ واقع ووٚنمو یہِ خاص واقع، 6 ؤری برونٛٹھ ووٚن أمۍ اَمیُک برونٛٹھٕے تھوٚومُت برونٛٹھ تھوٚومُت. چلو شُکریہ شُکریہ شُکریہ.